من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. إن الذين آمنوا إن الذين آمنوا والذين هاجروا والذين هاجروا وجاهدوا وجاهدوا في سبيل الله في سبيل الله أولئك أولئك يرجون رحمة الله يرجون رحمة الله والله غفور رحيم. والله غفور رحيم. يسألونك عن الخمر والميسر. يسألونك عن الخمر والميسر. قل فيهما قل فيهما إثم كبير إثم كبير ومنافع للناس ومنافع للناس وإثمهما وإثمهما أكبر أكبر من نفعهما. من نفعهما. ويسألونك يسألونك ماذا ينفقون. ماذا ينفقون. قل العفو. قل العفو. كذلك يبين الله كذلك يبين الله لكم الآيات لكم الآيات لعلكم تتفكرون. لعلكم تتفكرون. صدق الله العظيم. صدق الله العظيم. پٔزۍ پٲٹھۍ یِمو لوٗکو ایٖمان اوٚنُکھ، بیٚیہِ ہِجرت کٔرٕکھ، بیٚیہِ جہاد کوٚر اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز، یِمَے لوٗکھ چھِ یِم وُمید چھِ تھاوان اللہ تعالیٰ سٕنٛدِ رحمتُک، بیٚیہِ اللہ تعالیٰ چھِ سٮ۪ٹھاہ بخشن وول، سٮ۪ٹھاہ رحم کرن وول۔ تۄہہِ حض چھِ پرٛژھان شرابس تہٕ زارس مُتعلق۔ تُہۍ فرمٲیِو، تِمن دۄنوَین منٛز چھُ بوٚڑ گۄناہ، بیٚیہِ تِمیُک نفع، بیٚیہِ چھُ نفع لُکن ہٕنٛدِ خٲطرٕ۔ بیٚیہِ تِمیُک گۄناہ چھُ زیادٕ بوٚڑ تَمہِ کہِ نفع کھۄتہٕ۔ بیٚیہِ چھِ تۄہہِ پرٛژھان، تِم کیٛاہ کرن خرٕچ؟ تُہۍ ؤنِو حض، یہِ علاوٕ آسہِ۔ یِتھَے پٲٹھۍ چھُ بیان کران اللہ تعالیٰ تٕہنٛدِ خٲطرٕ پنٕنۍ آیات، یُتھ تُہۍ غور تہٕ فِکر کٔرِو۔ یَتھ منٛز چھِ اللہ تبارک و تعالیٰ ہن ایٖمان والٮ۪ن ہٕنٛدٮ۪ن اعمالن ہٕنٛز فضیٖلت بیان کٔرمٕژ۔ اکھ گوٚو ہجرت۔ ہجرت یعنی کہِ ییٚمہِ ساتہٕ مکس منٛز اسلام گوٚو شروٗع، اور مکس منٛز اسلام شروٗع گژھنہٕ پتہٕ مُسلمانن ہٕنٛدِ خٲطرٕ تتہِ روزُن اور زندگی گُزارٕنۍ گٔیے سٮ۪ٹھاہ مُشکِل، دیٖنس پٮ۪ٹھ عمل کرُن گٔیاو سٮ۪ٹھاہ مُشکِل۔ یِتھِس صوٗرتِ حالس منٛز اوس مُسلمانن ہٕنٛدِ خٲطرٕ ضروٗری اَتٮ۪تھ نیرُن اور تِژھ جاے گژھُن ییٚتٮ۪تھ تِم پنُن زُو تہِ ہٮ۪کان بچٲیِتھ، پننِس دیٖنس پٮ۪ٹھ ہٮ۪کن عمل تہِ کٔرِتھ۔ أتھۍ چھِ وَنان ہجرت۔ اور یہِ ہجرت یُس چھُ، فتح مکہ پتہٕ آیہِ یہِ منسوٗخ کرنہٕ۔ اَوَے اگر آز تہِ کُنہِ جایہِ اللہ تعالیٰ رٔچھِن یِم حالات گژھن پٲدٕ کہِ بالکل دیٖنس پٮ۪ٹھ پکُن بنی نہٕ کینٛہہ، یِتھ پٲٹھۍ برما کٮ۪ن مُسلمانن سۭتۍ آیاو کرنہٕ، اتھ صوٗرتس منٛز تہِ چھُ مُلک ترٛٲیِتھ، وطن ترٛٲیِتھ بیٚیِس جایہِ گژھُن، پنُن زُو تہٕ ایٖمان بچاوُن چھُ ضروٗری تہٕ فرض بنان۔ وجاہدوا فی سبیل اللہ، بیٚیہِ جہاد کوٚرُکھ خۄداے سٕنٛزِ وَتہِ منٛز۔ تہٕ یِم کٕم چھِ؟ یِم فرموو، یِمے چھِ خۄداے سٕنٛدِ رحمتٕکۍ اُمیدوار۔ یہِ ہیٚکہِ کٲم سُے کٔرِتھ پننہِ ایٖمان خٲطرٕ، پنُن وطن ترٛٲیِتھ اور پنُن زُو خۄداے سٕنٛدِ وَتہِ منٛز قۄربان کرُن۔ یہِ ہیٚکہِ سُے اِنسان کٔرِتھ یَس اللہ تعالیٰ سٕنٛدِ رحمتُک اُمید آسہِ۔ یَس نہٕ آسہِ کینٛہہ، سُہ کَتہِ ہیٚکہِ ییٖتیٛاہ بٔڑۍ یِم سودا کٔرِتھ اور ییٖژاہ بٔڑ کٲم کر ہیٚکہِ سُہ کٔرِتھ؟ لہذا اَمیُک بُنیاد یُس چھُ، اَمیُکُے نہٕ کینٛہہ، بلکہِ یُس تہِ کانٛہہ عمل أسۍ کران چھِ، نماز چھِ پران، روزٕ چھِ تھاوان، زکوٰۃ چھِ دِوان، حج چھِ کران، یِمن تمامن عملن ہُنٛد یُس بُنیاد چھُ، سُہ بُنیاد چھُ اِنسان سُنٛد ایٖماندار آسُن۔ ییٚلہِ یَس آسٮ۪س، پَس آسٮ۪س، ییٚلہِ یقیٖن آسہِ، نَتہٕ کَتہِ ہیٚکہِ سُہ کٔرِتھ؟ نَتہٕ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ تہِ۔ واللہ غفور رحیم، اللہ تعالیٰ چھُ فرماوان کہِ بہٕ ہسا چھُس سٮ۪ٹھاہ بخشن وول، سٮ۪ٹھاہ رحم کرن وول۔ کہِ یِمن عملن ہٕنٛدِ بدلہٕ اکھ تہِ دی اللہ تعالیٰ یِمن اجر، یِمن دی اللہ تعالیٰ اجر، اور اتھ سۭتۍ سۭتۍ اللہ کرِ تِہنٛدٮ۪ن گۄناہن معاف۔ کیٛاہ کَرِ؟ معاف۔ بیٚیہِ سوزٮ۪کھ پَنُن رحمت۔ گویا کہِ اکھ اجر، بیٚیہِ گۄناہن ہٕنٛز معٲفی، بیٚیہِ رحمت، ترٛےٚ انعام چھِ دِوان اللہ تعالیٰ یِم عمل کرن والٮ۪ن۔ بیٛاکھ چیٖز یُس چھُ، سُہ چھُ آمُت منع کرنہٕ اَتھ منٛز۔ سُہ کیٛاہ چھُ؟ کہِ شراب تہٕ زار یُس چھُ، اَتھ مُتعلِق چھُ فرموو، شراب یُس چھُ، یہِ چھُ تمامن گۄناہن ہٕنٛز موج، ام الخبائث۔ تمامن گۄناہن ہٕنٛز موج کُس چھُ؟ شراب۔ اَوَے چھُ دیٖن اسلامن یہِ منع کوٚرمُت، حرام کوٚرمُت۔ اور یہِ چھُ یِتھَے پٲٹھۍ ناپاک، یِتھ پٲٹھۍ پِشاب چھُ آسان۔ بیٛاکھ گوٚو زار۔ زار گِنٛدَن وول یُس چھُ آسان، سُہ چھُ کُنہِ ساتہٕ لَچھَن منٛز کَماوان تہِ، لَچھَن منٛز کھڑاوان تہِ۔ اگر یِم چیٖز، یَتھ منٛز رِسک آسہِ یَتھ کامہِ منٛز، ہُتھ منٛز چھُ زُو خطرٕ، یَتھ منٛز چھُ مالُک خطرٕ، ہُتھ چھُ زُو لَگان داوَس پٮ۪ٹھ، یَتھ چھُ مال لَگان داوَس پٮ۪ٹھ۔ لہذا دۄنوَے چیٖز یِم چھِ، تِم چھِ آمٕتۍ اِسلامَس منٛز منع کرنہٕ اور یِم چھِ آمٕتۍ حرام قرار۔ فیہما اثم کبیر، یَتھ منٛز چھُ ومنافع للناس، بیٚیہِ چھُ نفع۔ نفع کیٛاہ چھُ؟ کُنہِ ساتہٕ چھُ ہٮ۪کان یہِ زار گِنٛدَن وول زیٖنِتھ تہِ۔ شرابَس منٛز کیٛاہ چھُ نفع؟ کہِ ییٚمہِ ساتہٕ چٮ۪وان چھِ، أمِس چھُ باسان بظٲہِر مےٚ چھِ خوشی باسان، ہاں، مست باسان پَنُن پان۔ سردی منٛز چیٚیہِ تہِ سردی چھَس نہٕ لَگان کینٛہہ، طاقت ہیوٗ چھُس باسان۔ فرموو، یہِ نفع یُس چھُ، یہِ نفع چھُ لۄکُٹ کم، اور اَمیُک یُس گُناہ چھُ، سُہ گُناہ چھُ اَمیُک نفع کھۄتہٕ کھٔسِتھ تہٕ بوٚڑ۔ من نفعہما۔ تہٕ یہِ اوس شراب۔ شراب کِس بارس منٛز چھُ واریاہ احادیثن منٛز آمُت، أکِس حدیثس منٛز آمُت کہِ یُس دُنیاہَس منٛز شراب چیٚیہِ، اللہ تبارک و تعالیٰ دِیہِ نہٕ أمِس جنتٕچ شراب، شراباً طہورا یُس چھُ، سُہ میلِس نہٕ کینٛہہ تہِ۔ بیٚیہِ فرموو کہِ ویسألونک ماذا، بیٚیہِ خرچاوُن خۄداے سٕنٛزِ وَتہِ منٛز۔ کیٛاہ چھُ خرچاوُن؟ صحابہ کرامن اوس خرچ کرنُک خۄداے سٕنٛزِ وَتہِ منٛز شوق آسان۔ غریٖب کھۄتہٕ غریٖب تہِ اوس شوق کران کہِ بہٕ گژھٕ ہا خۄداے سٕنٛزِ وَتہِ منٛز کینٛہہ خرچاوُن۔ تِمن آو فرماونہٕ، یہِ کیٛاہ سا پننہِ ضروٗرتو نِش بچان چھُو تۄہہِ، سُہ خرچٲیِو خۄداے سٕنٛزِ وَتہِ منٛز۔ قل العفو، کذالک یبین اللہ، یِتھے پٲٹھۍ چھُ اللہ تعالیٰ بیان کران تُہنٛدِ خٲطرٕ آیات، یُتھ أسۍ غور فکر کرو۔ تہٕ یہِ یُس اوس اکھ ایمان، بیٛاکھ ہجرت۔ ہجرتُک اکھ صوٗرت چھِ حدیث پاکس منٛز تہِ آمُت بیان کرنہٕ کہِ المجاہد من جاہد نفسہ فی طاعت اللہ۔ کہِ اکھ مُجٲہِد چھُ سُہ تہِ آسان یُس پننِس نفسس سۭتۍ جہاد کران چھُ۔ نفس چھُ ونان کھےٚ سوٗد، رٹ رِشوت، یہِ چھُ ونان نہ، خۄداے سُنٛد ڈر چھُ أمِس۔ اور بیٛاکھ چھُ گُناہن نِش پنُن پان، گُناہن نِش ژلُن، گُناہ ژھٕنُن ترٛٲیِتھ۔ فرموو، یہِ تہِ چھُ اکھ مُہاجر اکھ آسان۔ أمۍ سٕنٛدِ خٲطرٕ تہِ چھُ اللہ تبارک و تعالیٰ ہن کیٛاہ تھوٚومُت؟ أمۍ سٕنٛدِ خٲطرٕ تہِ چھُ اللہ تعالیٰ اجر تھوٚومُت۔ اللہ تعالیٰ دِنۍ اَسہِ عمل کرنُک توفیق۔ سبحان اللہ وبحمدہ۔